اَسہِ کوٚر تسلیٖم۔ بلکہِ أسۍ ہٮ۪کو ؤنِتھ، خۄدایا، چون نبی صٲب چھُے نہٕ کٔشیٖرِ آمُت، تہٕ أسۍ تہِ چھِی نہٕ تور گٔمٕتۍ۔ تہٕ یَتھ زمانَس منٛز تِم ٲسۍ، أسۍ ٲسی نہٕ تَمہِ زمانہٕ۔ اور یَتھ زمانَس منٛز أسۍ چھِ، اَتھ زمانَس منٛز چھِنہٕ تِہُنٛد۔ مگر خۄدایا، چٲنۍ نبی صٲبو چھُ چون سورُے دیٖن صحابہٕ صٲبَن تام، صحابہٕ صٲبو واتنوو پَتہٕ تابعیٖنَن، تابعیٖنو واتنوو تبع تابعیٖنَن، پَتہٕ بُزرگانِ دیٖن، پَتہٕ اولیاء کرام، پَتہٕ امام، پَتہٕ محدثیٖن، محدثیٖنو چھِ حدیث برونٛٹھ کُن پکنٲومٕتۍ، امامو پکنوو یہِ ہسا دیٖنٕکۍ مسائل برونٛٹھ کُن، اولیاء کرامو پکنوو تصوف برونٛٹھ کُن، ہوتے ہوتے پتہٕ ٲسۍ کینٛہہ چٲنۍ خۄداے سٕنٛدۍ نیک بندٕ، تِم آے پننہِ مُلکہٕ پٮ۪ٹھ، وٲتۍ یور کٔشیٖرِ، چٲنۍ ٲس مہربٲنی، تِمو دِژ قۄربٲنی، سانیو تِمو پرٛانیو زِٹھیو، تِہُنٛد اوس قسمت، تِمو کوٚر اسلام قبوٗل، بنے تِم مُسلمان، تِہنٛدی نسل چھِ أسۍ، اَسہِ تام چھُ چون دیٖن ووتمُت، أسۍ چھِ اعلان کٔرِتھ وَنان، ژٕ چھُکھ سون خۄدا اور محمد رسول اللہ سید نبی۔